السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھو بچو، آز پرو أسۍ ٲٹھمہِ جمٲژ ہُنٛد اکھ سبق چھُ مخدوٗم صٲب۔ یہِ پرنٲو مےٚ یہِ لیسن اوترٕ تہٕ یہِ سمجھو تہِ مےٚ۔ تہٕ اگر تۄہہِ یہِ اَمہِ لیسنہِ ہُنٛد، اگر یہِ لیسن تۄہہِ سمجھُن آسیو، تہٕ تُہۍ کٔرۍزیو میٛٲنۍ یوٗٹیوٗب چینل سبسکرایب، تہٕ تۄہہِ میلی یہِ لیسن، تہٕ تُہۍ کٔرِو یہِ سمجھنٕچ کوٗشِش۔ تہٕ آز کرو أسۍ یہِ اَمہِ لیسنہِ ہٕنٛدۍ کینٛہہ سوال۔ مخدوٗم صٲب۔ یہِ گۄڈٕنیُک سوال چھُ اَتھ لفظ تہٕ معنی، تہٕ اَتھ منٛز چھِ کینٛہہ تِم لفظ دِتھ، کینٛہہ تِم الفاظ دِتھ، یِم مُشکِل چھِ، تہٕ تِہِنٛدۍ معنی چھِ اَتھ منٛز تۄہہِ دِتھ، تہٕ یہِ پٔرِو تُہۍ پانَے کِتابہِ پٮ۪ٹھ۔ تہٕ دوٚیِم سوال چھُ اَتھ جواب لیکھِو۔ تہٕ اَمیُک گۄڈٕنیُک پارٹ چھُ، مخدوٗم صٲب کَتہِ تہٕ کَر ٲسۍ زامٕتۍ؟ ٹاٹھیو بچو، اَتھ چھُ جواب، مخدوٗم صٲب زاے 900 ہِجری منٛز زٲنہٕ گیٖر علاقہٕ کِس تُجِر گامَس منٛز۔ اَمیُک دوٚیِم پارٹ چھُ، مخدوٗم صٲبنِس لۄکچارَس مُتعلِق لیکھِو پانٛژھ جُملہٕ۔ مخدوٗم صٲب ٲسۍ شُرۍ پانہٕ پٮ۪ٹھَے خۄش کلام تہٕ پٔزیٲرۍ۔ آوارٕ شُرٮ۪ن نِش ٲسۍ دوٗر روزان، خاموشی تہٕ تنہٲیی ٲسۍ پسنٛد کران۔ گِنٛدنَس درٛۄکنَس ٲسۍ نہٕ زیادٕ لوٗر۔ تِمن اوس تیٖر اندٲزی تہٕ گُرۍ سوارِ ہُنٛد سٮ۪ٹھاہ شوق۔ تہٕ ترٛیٚیِم پارٹ چھُ اَمہِ دوٚیمہِ سوالُک، مخدوٗم صٲب کَمو ناوو سۭتۍ چھِ یِوان یاد کرنہٕ؟ مخدوٗم صٲب چھِ شیخ حمزہ، محبوب العالم تہٕ سلطان العارفین ہِیو ناوو سۭتۍ یاد کرنہٕ یِوان۔ تہٕ اَمیُک بیٛاکھ پارٹ چھُ ژوٗرِم سوال، ژوٗرِم پارٹ، مخدوٗم صٲب کیٛاہ نصیحت ٲسۍ لوٗکَن کران؟ اَمیُک جواب چھُ، مخدوٗم صٲب ٲسۍ یہِ نصیحت لوٗکَن کران زِ خۄداے سٕنٛدِس قہرَس گژھِ کھوژُن تہٕ تَسٕنٛدِس رحمتَس گژھِ وۄمیدوار روزُن۔ حلال رِزق گژھِ کھیوٚن، دُنیاہَس تہٕ دولتَس گژھِ نہٕ لول بَرُن۔ تٔمۍ سٕنٛز عبادت کٔرِتھ گژھِ تَسٕنٛزن نعمژن ہُنٛد شُکُر گُزار روزُن۔ تہٕ پوٗنٛژِم پارٹ چھُ اَمیُک، مخدوٗم صٲبُن اَستان کَتھ جایہِ چھُ تہٕ اَتہِ کَر چھُ مٲلہٕ لَگان؟ اَتھ چھُ جواب، مخدوٗم صٲبُن اَستان چھُ کوہِ مارانَس پٮ۪ٹھ، تَتہِ چھِ 26مہِ صفر مٲلہٕ لَگان۔ تہٕ ترٛیٚیِم سوال چھُ، پرٛٮ۪تھ موضوٗعَس مُتعلِق لیکھِو پانٛژھ جُملہٕ۔ اَتہِ چھِ زٕ موضوٗع لیکھِتھ۔ نمبر 1 چھُ شیخ اسماعیل کبروی سُنٛد خانقاہ تہٕ دوٚیِم پارٹ چھُ اَمیُک شمس چکُن خانقاہ۔ تہٕ گۄڈٕ نِمو أسۍ گۄڈٕنیُک پارٹ، شیخ اسماعیل کبروی سُنٛد خانقاہ۔ تہٕ اَمیُک جواب بوٗزِو۔ یہِ خانقاہ چھُ سلطان حسن شاہن تعمیٖر کرنومُت۔ یہِ اوس اَکہِ مذہبی درسگاہ کِنۍ تہِ استعمال سپدان۔ حضرت مخدوٗم صٲب آیہِ لۄکچارسٕے منٛز اَتھ خانقاہَس منٛز درج کرنہٕ۔ تِمو پوٚر اَتہِ أکِس ؤرِیَس قرآنِ مجیٖد۔ فتح اللہ خۄش خان اوسُکھ اُستاد۔ تہٕ اَمیُک دوٚیِم پارٹ، شمس چکُن خانقاہ۔ وۄنۍ زانو اَتھ مُتعلِق۔ شمس چکُن خانقاہ، اَتھ مُتعلِق لیکھو أسۍ پانٛژھ جُملہٕ۔ سُہ چھُ یِتھ پٲٹھۍ، شمس چکُن خانقاہ اوس کٔشیٖرِ منٛز پننہِ قٕسمُک گۄڈٕنیُک خانقاہ، یَتھ منٛز تھدِ پایُک درسگاہ اوس۔ اَتھ اوس دارالشفا ناو۔ اسلامٕچ تھٔز تعلیٖم حٲصِل کرنُک اوس اَتہِ سٮ۪ٹھاہ رُت انتظام۔ عٲلی شان کُتُب خان تہِ اوسُس۔ اَتھ درسگاہَس منٛز ٲسۍ پننہِ وقتٕکۍ مشہوٗر عٲلِم تہٕ عٲبِد وۄستاد آخوٗن مُلا درویش تہٕ آخوٗن مُلا لطف اللہ پرناوان۔ تہٕ بچو، ٹاٹھو بچو، مےٚ چھُ اُمید کہِ تۄہہِ آسنو یِم سوال فِکرِ تٔرمٕتۍ تہٕ یِہُنٛد جواب آسہِ تۄہہِ میوٗلمُت۔ تہٕ اُمید چھِ تُہۍ لیکھِو پننہِ نوٹ بُک پٮ۪ٹھ، پننہِ کاپی پٮ۪ٹھ یِمن سوالن ہُنٛد جواب۔ تہٕ پتہٕ چھِ اَتھ ژوٗرِم، پوٗنٛژِم تہٕ شیٚیِم سوال۔ یہِ کرو أسۍ انشاءاللہ صُبحس۔ أزکہِ خٲطرٕ گوٚو یُتُے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔